السلام علیکم ورحمۃ اللہ گائز یہ پہ تہ سارے پائش کہ ونکس ایگزام سیشن چلان چاہے اس یونیورسٹی ایگزام کت کرو انٹیگریٹڈ کورسن کت کرو پروفیشنل کورسن کت کرو یا سمپل کالجن کت کرو بہرحال بایولوجی کو مد نظر رکھتے ہوئے بس یسان کی کوشچن ون کی گیس دن امپارٹنٹ اسپیشلی سن بی ایس سی فورتھ سیم ول سو گوڈنیو کوشچن یوزن تا ای سو یہ پرسنے کہ یوزن بادم اس نش آلمنڈ چھ یہ کت فیملی سے بلانگ کرن ات کیا سائنٹیفک نیم چھ اور یہ کس ٹائپ آف فروٹ چھ تہ کیا لکھو تہ چھ لکھن پایا توڑا ہاتر بالا تھا گے سیتی جو لی دی چن دی اے جبن پک سمن سمن نہ بادام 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 دا کا جا بادام امر گچ نہ کو کو بادام بادام امر گچ پا دو سو دو رکو ذرا صبر کرو اگر تہ سوال یہ آنسر لوگ تہند بیڑے گھر تکیاز نبر ہندوستان من کاچا بادام ونان جلگوز یت بادام سی کا واٹھ یہ ہوں کہ ہسٹری کوشچنس من دمو سائنس دلیل دت کیا پیراگراف فل کر ورق گز برت مارکس شیٹ برنس نہ تی چلے کی سہ گنجائش ون مسلہ ات کیا لکھو آنسر لکھن ول لکھن پانے یمو پڑمت یمو نو لوک تم کریں کم تم وچن کھلی ریل تم ترین اکھٹ رپی ایڈان پیک شجی بیش تم وچن ان لمیٹڈ ریل بس نمبر دیم کوشچن یوزن یی دیم کوشچن ون برو چھس بہ وسن کتھ ون اکھٹ پرسنٹ امنگ یو ویڈیو وچن چینل چن سبسکرائب کرن کی مہربانی کرت چینل کریو سبسکرائب بن کن شی وزول سبسکرائب ات کریو ٹوچ وے میں یم بہ اکی گھر تہ تو ونو ہے چینل کریو سبسکرائب جیسا کہ آپ سب کو پتا ہوگا یتھ لکن کورونا وائرس گو اومیکران گو آکسیجن لیول گئی باڈی مز کم یعنی سیچوریشن گئی کم یم کی وجہ سے ایکسٹرنل آکسیجن پیشنٹن دون ایون اف کہ اگر آکسیجن کی ماترا انوائرمنٹ میں ایٹماسفیئر میں برابر تھی رب سن فیصلہ ہم رب سن آزمائش ات ہک چیلنج کھانا کرت کی ون میں سمجھ یو تم لوگ یم زن ونان اف یو لیو می ا گڈ ڈے آئی سویر You are like the oxygen I need to survive, I'll be honest. یعنی بہ ہسا چھُسے ژےٚ ایمانداری سان ونان اگر ژےٚ بہٕ لیو کوٚرتھس بہٕ مرے ژٕ چھُکھ میانہِ خٲطرٕ ایز آکسیجن واہ کیا سین ہے اگر ژےٚ لو چھُے کٲنٛسہِ اظہار کرُن بدل دلیل ونُس یہِ گٔے آکسیجنس سٲزِش کرٕنۍ اگر ریلٹی مےٚ آکسیجن لیو کرِ ایماندٲری ویماندٲری ژےٚ نی تپٲری اس لیے بہٕ چھُس آکسیجنس گُزٲرِش کران بہٕ یِمے ژےٚ سۭتۍ تھانس پٮ۪ٹھ أسۍ کرو اکہِ اکہِ یِمن سارنٕے کیس یِم اسہِ پریشٲنی انسٹاگرامس پٮ۪ٹھ تُلِتھ بہرحال وۄنۍ یُس تۄہہِ کوسچن یِوٕ سُہ چھُ یہِ کہِ یُس زن ریسپریٹری گیس چھُ یُس زن ریسپریشن منٛز مدد دِوان تتھ کیاہ چھُ ناو بۄن کنی آپشن اکھ یی او ٹوٗ اور دوٚیِم آپشن یی ہیوٗمن سلیش لور تۄہہِ ؤنِو ژور آپشن چھِ آسان یِمن چھِ پیی یِم چھِ مٔنڈیمٕتۍ اسہِ چھِ وۄنۍ تِتھ پٲٹھۍ کوسچن ترٛاوٕنۍ تاکہِ یِمن گژھن کوسچن ٹھیٖک گژھٕنۍ زٕ کوسچن ترٲیِتھ اوے پرابلٹی گژھِ زیادٕ کوسچن ٹھیٖک گژھٕنۍ یِم زن وۄنۍ پوٚرمُت آسہِ یِم زن وۄنۍ محنت آسہِ کٔرمٕژ اوبویسلی وہ آکسیجن کوٚر ٹِک دے گا یِم وۄنۍ ریل آسن وٕچھمٕتۍ ایڈان پیک آسن ترٲمٕتۍ اکھٲٹھ اکھ ہتھ ترٕہن ہُنٛد سُہ کرِ کٲم سُہ دِی ہیوٗمنس لورس ٹِک بیٚیہِ چھُس بہٕ تِمن اکھ کتھ ونان تۄہہِ تہِ گٔژھِو پاس مگر تیٚلہِ چھنہٕ ریل ویل بنٲیِتھ یا ریل ویل وٕچھِ کینٛہہ لٔمۍ لٔمی تہِ گٔژھِو اگر تۄہہِ یِم کوسچن پسنٛد آیہِ تیٚلہِ چھُ ویٖڈیو کرُن لایک بیٚیہِ چھُ کرُن ویٖڈیو شیر اور اگر چینل پے نیے ہو تو چینل کو سبسکرایب کرنا نہ بھوٗلِو مِلیں گے کسی دوسرے دھماکے دار ویٖڈیو میں تب تک کے لیے اللہ حافظ